ہوکس بوکس پیش کرتا ہے۔ او، تُہۍ کیٛاہ چھِو ژھاران، عفافہ؟ White hole. او، تُہُنٛد مطلب اکھ بلیک ہول؟ کانٛہہ وایٹ ہول چھُ نہٕ۔ اچھا، کائناتس منٛز سفید سوراخ ژھارُن شروع کرنہٕ برونٛہہ چھِ کینٛہہ چیٖز یِم تۄہہِ تِمن متعلق زاننٕچ ضروٗرت چھِ۔ دوستو، مےٚ دِیِو وضاحت۔ لہذا أزکِس قسطس منٛز أسۍ دِیو أکِس حیرت انگیز سوالُک جواب تہٕ وایٹ ہولز کیٛاہ چھِ سائنسی تصورس دریافت کرو۔ البرٹ آئنسٹائنن کٔر ساروی کھۄتہٕ گۄڈنیتھ 1916 منٛز پننہِ ریاضیاتی مساواتن سۭتۍ بلیک ہولز کہِ وجودٕچ پیشین گویی، یتھ عمومی نظریہ اضافیت ونان چھِ، وۄنۍ وای ہتھوری کھۄتہٕ زیادٕ وقتہٕ پتہٕ۔ سائنس دان چھِ کائناتس منٛز امکین اثراتن ہٕنٛد مشاہدٕ کٔرِتھ امیُک ثبوت ژھانڈنس منٛز کامیاب گٔمٕتۍ، تِکیازِ بلیک ہولٕچ طاقتور کشش ثقل چھِ تِمن تِمن کُن پکناوان۔ تہٕ ٲخرس منٛز 2019 منٛز بین الاقوامی event horizon tele scope black ہولزن ہٕنٛز تصویر حٲصِل کرنس منٛز کامیاب، ییٚمہِ سۭتۍ اسہِ یِمن ہٕنٛد وجودُک ٹھوس ثبوت مِلیو۔ یِمو تاریخی دریافتن کوٚر سائنسی برادری بیٚیہِ اکھ کائناتی رجحان کِس امکانس پٮ۪ٹھ غور کرنس پٮ۪ٹھ مجبور، یتھ وایٹ ہول ونان چھِ۔ تِم کیٛاہ چھِ وونان کائناتس منٛز؟ اچھا، اگر کانٛہہ شخص دوٗر پٮ۪ٹھ سفید سوراخ وُچھان چھُ، تیٚلہِ ہیٚکہِ یہِ تِم بالکل بلیک ہول ہِش باسان، بس تہٕ ایونٹ افقس أنٛدۍ پٔکۍ گردِ تہٕ گیس وجہ سۭتۍ۔ مگر عملی طورس پٮ۪ٹھ چھِ تِم بلیک ہولُک ریاضیاتی برعکس، ییٚمیُک مطلب چھُ زِ چیٖز اَتھ کُن کڑنہٕ بجایہِ چھُ اکھ سفید سوراخ چیٖز اَتھ منٛز کڑان۔ أسۍ چھِ صرف اکھ ریاضیاتی مساوات تہٕ اَتھ پٮ۪ٹھ مبنی کینٛہہ نظریہ۔ یُتھ اکھ نظریہ ییٚمیُک ذِکر اکثر چھُ یِوان کرنہٕ، سُہ چھُ ورم ہولز کِس تناظرس منٛز، یتھ منٛز بلیک ہول چھُ خلا تہٕ وقتس ذریعہ سرنگُک داخلی نقطہ کِس طورس پٮ۪ٹھ کٲم کران، یُس کائناتس منٛز کُنہِ بیٚیہِ اہم جایہِ پٮ۪ٹھ ختم چھُ گژھان۔ مگر یہِ تصور چھُ انتہٲئی متنازعہ، تِکیازِ آئن سٹائن کہِ نظریہ مطٲبق اکھ بلیک ہول دور کرِ کُنہِ تہِ چیٖزس دیٚمہِ طرفہٕ سفید سوراخ کہِ ذریعہ گزرنہٕ نِش رُکاونہٕ۔ کمیایہِ کٔر کوانٹم سائنس دانن حٲران، پتہٕ بلیک ہولن منٛز دٲخل گژھن والٮ۪ن چیٖزن ہُنٛد کیٛاہ؟ لہذا تِمو منٛز کٔر کینٛہہ لوٗکو اکھ متبادل نظریہ تجویز، یُس ونان چھُ کہِ اکھ اہم چھُ دراصل بلیک ہولُک نتیجہ۔ امہِ نظریہ مطٲبق، ییٚلہِ اکھ بلیک ہول مران چھُ، یہِ ہیٚکہِ سائزس منٛز مائیکروگرام ہٕنٛد پٲٹھۍ لۄکُٹ ٲسِتھ تہٕ ویونوے کرِ نہٕ طبیعیاتٕکۍ قوانینن ہٕنٛز اطاعت۔ امہِ کہِ لۄکٹہِ سائز کہِ وجہ سۭتۍ آسہِ نہٕ اتھ منٛز کشش ثقل۔ تہٕ امی وقتہٕ امکِس اندرونی حصس منٛز آسہِ سُہ چیٖز شٲمِل یُس یہِ پننہِ زندگی دوران زندٕ بلیک ہول کِس طورس پٮ۪ٹھ نگلیومُت اوس۔ تہٕ کینٛہہ وقتہٕ پتہٕ یہِ کرِ یِم چیٖز اکھ پتہٕ اکھ پتہٕ تھکُن یا دھماکہ کرُن شروع۔ یِمو نظریہ دِژ واریاہ تصوراتن جاے، تہٕ واریاہ کم سائنسدانو کوٚر زندگی ہٕنٛدِ اتھ طریقس بگ بینگ تھیوری کِس تصورس سۭتۍ موازنہ۔ بگ بینگ سۭتۍ خارج گژھن وول توانٲئی تہٕ مادٕک دھماکہ، یُس سانہِ کائناتٕچ تخلیق خٲطرٕ ذمہ دار چھُ، چھُ ناقابل یقین حد تام ہیوی باسان۔ سفید سوراخ کِتھ پٲٹھۍ چھِ کٲم کران؟ مگر بیٚیہِ، اسہِ نِش چھُنہٕ امیُک کانٛہہ ٹھوس ثبوت۔ تہٕ وُنکیٚنس چھُ اسہِ نِش صرف اکھ ریاضیاتی مساوات تہٕ کینٛہہ نظریہ۔ پوٚزٕے پٲٹھۍ کیٛاہ چھُ سفید سوراخ، تہٕ وۄمید چھِ زِ أسۍ بناوو تُہنٛزِ کامیٲبی ہُنٛد اکھ ویڈیو۔ توے کٔرِو پننہِ تحقیق مستقبل کٮ۪ن سائنس دانن سۭتۍ، خوش قسمت تہٕ اسہِ تھٲیِو پننہِ کامہِ منٛز۔